بسم اللہ الرحمن الرحیم۔ ہمارا آج کا ٹاپک ہے types of succession. Depending upon the types of nitidity of the area, اَتھ کۭژاہ بیرنٮ۪س چھِ، اَتھ منٛز کۭژاہ سویِل چھِ، یہِ چھا ننٛگے یہِ ایریا، اَتہِ چھا سٹارٹُک سکسیشن، اَتہِ چھِ آلریڈی پلانٹس اسٹیبلش گٔمٕتۍ کینٛہہ۔ اَتھ بیسہِ پٮ۪ٹھ چھِ سکسیشنس کینٛہہ قٕسم۔ نمبر 1 گوٚو پرائمری سکسیشن۔ یا اَتھ وَنو أسۍ پرِسیر یا پرائسیر پٔرۍتوس۔ یہِ گوٚو سُہ بایاٹِک سکسیشن یُس گژھان چھُ آن پریویسلی بیر ایریا۔ مےٚ ووٚن تۄہہِ راتھ، گۄڈٕنیُک فیز چھُ آسان فیز آف نیوڈیشن۔ سکسیشنس منٛز چھُ گۄڈٕنیُک phase, phase of nudation, the creation of a bare area. مثال وَنے مےٚ تَتہِ، بیر راک چھِ، ننٛگہٕ کٔنۍ چھِ، اَتھ پٮ۪ٹھ چھِ گژھان اسٹیبلش گۄڈٕنِچ community, that is the community of lichens. سُہ سکسیشن یُس اَتھ بیر ایریاہَس پٮ۪ٹھ گژھِ، that occurs on a previously bare or sterile area, that is, for example, newly exposed sea floor یا پونڈ کا فلور۔ اَسہِ حظ چھِ یَتھ پنٛنِس ایریاہَس منٛز واریاہ آبہٕ سَر، یُس اگر سٹارٹَس أسۍ اَمہِ سَرٕچ کَتھ کَرو، یُس نوٚو سَر آسہِ، سُہ آسہِ واریاہ صاف اور تَمیُک یُس فلور آسہِ، اگر تَتہِ سٹارٹ گژھِ گۄڈٕنِچ کمیونٹی، اَتھ وَنو یہِ گوٚو پرائمری سکسیشن۔ یا اَسہِ ووٚن راتھ بیر راک حظ، ننٛگہٕ کٔنۍ، خاص کر اگنیس راکس یا سینڈ ڈیونز حظ، ییٚلہِ یِمن جاین سٹارٹ گژھِ پلانٹ کمیونٹی یا سکسیشن، اَتھ چھِ وَنان پرائمری سکسیشن۔ ٹھیٖک چھِ حظ؟ پرائمری سکسیشنس چھُ واریاہ ٹایم لگان۔ یُس اَتہِ کمیونٹی گۄڈٕ ڈیولپ گژھِ، اَتھ کمیونٹی چھِ وَنان پاینیر کمیونٹی۔ جو کمیونٹی اس بیر ایریا پہ ڈیولپ ہوتی ہے، that was devoid of vegetation، یَتھ جایہِ نہٕ بالکلٕے کِہیٖنۍ اوس، انویرانمنٹل کنڈیشنز تہِ آسہٕ واریاہ وۄکھ، اَتھ جایہِ یُس کمیونٹی ڈیولپ گٔے، اَتھ چھِ وَنان پاینیر کمیونٹی۔ یِتھ پٲٹھۍ مےٚ وٕنۍ ووٚن تۄہہِ، لایکنز وَنو أسۍ فار مثال کے طور پر، یہِ لایکن ییٚمہِ ساتہٕ اَتھ کَنہِ پٮ۪ٹھ کھسان چھِ، یہِ گٔے پاینیر کمیونٹی۔ یا ییٚمہِ ساتہٕ اَتھ پونڈ فلورس منٛز، اَتھ سَرَس منٛز کمیونٹی اسٹیبلش یُس گۄڈٕنِچ گژھان چھِ، that is the community of phytoplanktons. یِم گٔے اَمہِ فلورٕکۍ، آبہٕ فلورٕکۍ، پونڈ فلورٕکۍ یا سی فلورٕکۍ، یِم گٔے اَتِکۍ پاینیرس یا پاینیر کمیونٹی۔ ٹھیٖک چھِ حظ؟ کیٛازِ soil that is essential for establishing, often 1000 to several thousand years لگان چھُ پرائمری سکسیشنس۔ دوٚیِم سٹیج حظ چھُ پرائمری سکسیشن، یہِ گوٚو گۄڈٕنیُک type. This is not stage, this is the type of succession. سُہ سکسیشن یُس سٹارٹ گوٚو تَتھ جایہِ یُس بیر ایریا اوس، اَتھ ووٚن اَسہِ پرائمری سکسیشن۔ بیٛاکھ سکسیشن حظ گوٚو سیکنڈری سکسیشن۔ تَتھ جایہِ، یَتھ جایہِ آلریڈی ویجیٹیشن کمیونٹی ڈیولپ ٲس گٔمٕژ، اَتھ جایہِ آیہِ بیٛاکھ ویجیٹیشن کمیونٹی، ہُہ پٔتِم ویجیٹیشن کمیونٹی مۄکلے، تَتھ جایہِ روزِ نہٕ انویرانمنٹل کنڈیشنز فیوریبل کینٛہہ۔ وۄنۍ چھِ بیٚکِس پلانٹ کمیونٹی خٲطرٕ کنڈیشنز فیوریبل، یہِ حظ گوٚو سیکنڈری سکسیشن، یا اَتھ وَنو سب سیر۔ سُہ biotic succession that occurs in an area which became secondarily bare due to the destruction of community that was previously present. یُس آلریڈی اَتہِ ٲس، ییٚمہِ ساتہٕ سۄ ڈسٹرٛاے گٔے، سۄ ختم گٔے، اَتھ جایہِ چھُ مگر تَمہِ کمیونٹی ہُنٛد سبسٹریٹم موجوٗد آسان۔ اَتھ جایہِ چھِ وٕنہِ تھوڑا سویِل ڈیولپ گٔمٕژ اَتھ سبسٹریٹمس پٮ۪ٹھ، یا یُس آرگینِک میٹر اَتہِ پٔتمہِ کمیونٹی ترٛوومُت آسان چھُ، تَتھ پٮ۪ٹھ گژھِ بیٛاکھ کمیونٹی ڈیولپ، اَتھ وَنو سیکنڈری سکسیشن۔ مےٚ ووٚن تۄہہِ راتھ، ییٚمہِ ساتہٕ أسۍ دانہِ لونان چھِ، گاسہٕ لونان چھِ، أڑ ہن چھِ تِم گۄڈ وۄڈ چھِ تٔتی روزان۔ پَتہٕ ییٚلہِ أسۍ ریٚتۍ گژھو، 15 دۄہہِ گژھو، اَتہِ چھُ روٗد آسان پیوٚمُت، اَتہِ چھُ گرمہٕ سۭتۍ، روٗد سۭتۍ آسان 15 دۄہہِ، 20 دۄہہِ بیٚیہِ آمُت گاسہٕ۔ مگر اَتھ وَنو نہٕ پرٛایمری سکسیشن کینٛہہ، بلکہِ یہِ گوٚو سیکنڈری سکسیشن، تِکیٛازِ اَتہِ ٲس آلریڈی اوترٕ اَکھ کمیونٹی، اَتہِ اوس اوترٕ اَکہِ قٕسمُک گاسہٕ۔ ییٚمہِ ساتہٕ اَسہِ سُہ لوٚن، تھوڑا روٗد تَتی موجوٗد، تَمیُک یُس سبسٹریٹم چھُ یا تَمیُک آرگینِک میٹر یُس چھُ، تَتھ جایہِ کھٔژ بیٛاکھ ویجِٹیشن کمیونٹی، یہِ گوٚو سیکنڈری سکسیشن۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ سکسیشن، اَتھ چھِ وَنان آٹوجینِک سکسیشن۔ آٹو میٖنز سیلف، یِتھ پٲٹھۍ تُہۍ آٹوٹرافِک نیوٗٹرِشن پَران چھِو، سیلف فیٖڈِنٛگ۔ آٹوجینِک سکسیشن۔ سم ٹایمٕز کمیونٹی چھِ پننِس پانَس پانے کُنہِ ساتہٕ ماڈِفاے کران، پننِس پانَس منٛز پانے چینجز اَنان۔ یِم چینجز چھِ they result in the replace، تِم تہِ چھِ رِپلیسمنٹ کران کمیونٹی۔ اَتھ وَنو آٹوجینِک سکسیشن۔ یہِ گوٚو self succession. The community replaces itself by another community. بیٛاکھ سکسیشن گوٚو ایلوجینِک سکسیشن۔ آٹوجینِکس منٛز گٔے پانے اَتھ تِم چینجز ییٚمہِ سۭتۍ اَتھ خٲطرٕ پَتہٕ کنڈِشنز فیٖزِبٕل روزٕ نہٕ کینٛہہ۔ اَتھ جایہِ آیہِ نٔو کمیونٹی، نٔو کمیونٹی گٔے ڈیولپ، اَتھ ووٚنُکھ آٹوجینِک سکسیشن۔ بیٛاکھ گوٚو allogenic succession. Sometimes what happens, the replacement of an existing community is caused largely by external conditions. تَمہِ ساتہٕ تہِ چھِ کمیونٹی چینج گژھان، رِپلیس گژھان، ییٚمہِ ساتہٕ ایکسٹرنل کنڈیشن کی وجہ سے جب اس میں چینجز آ جاتی ہیں، اَتھ سکسیشنس وَنو یہِ گوٚو ایلوجینِک سکسیشن۔ تو کتنے ٹائپس آئے؟ یوزولی ہم پڑھتے ہیں primary succession, that starts on a bare area, on a bare surface, like a bare rock, like an exposed sea floor, like a pond floor. جو وہاں پہ کمیونٹی ڈیولپ ہوتی ہے، اَتھ وَنان پاینیٖر کمیونٹی۔ بیٛاکھ سکسیشن گوٚو یُس آلریڈی کمیونٹی اَتہِ ٲس، یِہے گٔے رِپلیس، اَمیُک سبسٹریٹم اوس اَتہِ، اَمیُک آرگینِک میٹر اوس اَتہِ، اَتھ جایہِ آیہِ نٔو کمیونٹی گٔے ڈیولپ، یہِ گوٚو secondary succession. This is obvious کہِ سیکنڈری سکسیشنس آسن زیادٕ سٹیج۔ پرٛایمری سکسیشن چھُ گۄڈٕنیُک سکسیشن، البتہ سیکنڈری سکسیشنس منٛز ہٮ۪کان چھِ أسۍ وٕچھِتھ اکھ پلانٹ کمیونٹی، پتہٕ بیٛاکھ، پتہٕ بیٛاکھ، پتہٕ بیٛاکھ۔ اس لیے چھُ یُس یہِ فیز چھُ سیکنڈری سکسیشنُک، یہِ چھُ تھوڑا زیادَے پَہن، زیوٗٹھٕے پَہنَتھ آسان۔ بیٛاکھ سکسیشن گوٚو آٹوجینِک سکسیشن، یَتھ منٛز کمیونٹی پننِس پانَس پانے رِپلیس کران چھِ، اپنے آپ کو ماڈیفائی کرتی ہے، اپنے انوائرمنٹ کو ماڈیفائی کرتی ہے، یہِ گوٚو آٹوجینِک سکسیشن۔ بیٛاکھ سکسیشن گوٚو allogenic succession, when the community is replaced by external conditions.